محمد آل محمد صلوات. بسم اللہ الرحمن الرحیم. صاحب صدور موجود سامعین کرام السلام علیکم. صبح گل زبر أندۍ پٔکۍ دل کِس سرزمینس منٛز شِلس منٛز ژھُکہِ رٹھ للناو درد و غم جبینس منٛز تِمو ما سر جُکووٕے کربلا نیزن تہٕ تلوارن تِمو ما سر جُکووٕے کربلا نیزن تہٕ تلوارن کوٚرُکھ اکھ ولولا پیدا پننٮ۪ن محبیٖنن منٛز تہٕ چمن سونٕے چھِ وۄبداوان شجر مُشکٲے ییٚمہِ عالم یِوان ولنہٕ چھِ تِہنٛزے مایہِ پٮ۪ٹھوَن تام شریٖنس منٛز چھِ روشن وہ سورُے جہاں یا حسین چھِ روشن وہ سورُے جہاں یا حسین خدا پان چھی مہربان یا حسین چھی روشن سورُے جہاں یا حسین سرزی خدا تی رسول خدا سرزی خدا تی رسول خدا کراں مرحبا کل جہاں یا حسین چھ روشن سورُے جہاں یا حسین نواسے نبی ابن شیر جبار نواسے نبی ابن شیر جبار تہذ فاطمہ ہند جہاں یا حسین چھ روشن یہ سورُے جہاں یا حسین فلک تی ملک چھی کراں مرحبا فلک تی ملک چھی کراں مرحبا خلق اسم اعظم پران یا حسین چھ روشن سو فلک تی ملک چھی کران مرحبا خلق اسم اعظم پران یا حسین چھ روشن سورُے جہاں یا حسین جُکووُتھ سر روٗد دیٖنس حسر جُکووُتھ سر روٗد دیٖنس حسر فرشتن چھ ورد زبان یا حسین دلاسا دیوان بھائی علی اصغرس شبیرس جرا بھائی نمان یا حسین خدا چون گواہ
چائیں اکھ بے بسی خدا چھم گواہ چائیں کاں بے بسی بشر کان جگر زران یا حسین چروشن سوری جہاں یا حسین. شکریہ.